چھَس گۄڈٕنِچ چھِ اَکھ کَتھ کہِ یُس دَپان چھِ گاسہٕ چراے ہُنٛد مسلہٕ، یہِ ہسا کوٚر بی جے پی یَن۔ بی جے پی چھِ اَمہِ نِش واریاہ دوٗر۔ کیٛازِ پارٹی ہُنٛد منشوٗر وٕچھو، سانہِ پارٹی ہُنٛد ہیڈ چھُ شری رویندر رینا جی۔ شری رویندر رینا جی یَن ووٚن۔ آز کٔرۍتو تُہۍ پنٕنۍ کتھ، یۄس تۄہہِ چھِ واقعی طور أنٛدرِم چیٖز، یِم سسٹمٕچ پاے کہِ گاسہٕ چرٲے کیٛاہ چھُ، یہِ کِتھ کٔنۍ وۄتھِ، حتیٰ کہِ اتھ بنووُکھ وۄنۍ مےٚ باسان گراؤنڈس پٮ۪ٹھ بزنس تہِ۔ وٕچھن وٲلۍ دوست کٔرتن مایہِ بٔرٕژ سلام قبوٗل۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ اے زیڈ کِس لایو نشریاتس منٛز چھُ تُہُنٛد خیر مقدم۔ بہٕ چھُس تُہُنٛد میزبان مُزمل یعقوب۔ لگاتار ہر کانٛہہ لۄکٕٹ بٔڑ خبر ییٚتہِ اکھ پہل کوٗشش چھِ کران عوام الناس کہِ فلاح و بہبود خٲطرٕ ہر وقت کٲم کاج کران روزان۔ ییٚتٮ۪ن گورنمنٹس منٛز رٕژر اکثر بیشتر عوام الناسس تام واتناونٕچ بخوٗبی کوٗشش کران، یا گورنمنٹ یِم چیٖز، یِم سکیٖم مُختٔلِف شعبن منٛز تِمن ہنا ژیر گژھان، تہٕ أسۍ چھِ رِماینڈ کرنٕچ اے زیڈ نیوز 11 بھرپوٗر اکھ کوٗشش کران۔ کیونکہ اسہِ سۭتۍ چھِ آسان گاہے بے گاہے یا وقتاً فوقتاً کانٛہہ مہمان، یِمن سۭتۍ أسۍ تفصیٖلی گفتگو کُنہِ موضوعس تحت چھِ کران۔ تہٕ آز چھِ سٲنِس سٹوڈیوَس منٛز، یعنی سٲلَس چھِ اَسہِ دعوت دِتھ أنۍمٕتۍ۔ اگر تۄہہِ یاد آسہِ، جنوٗبی کشمیٖر ضلعہٕ شوپین کِس، یعنی 2012 پٮ۪ٹھ پنُن کیریَر پالیٹِکسَس منٛز سٹارٹ کوٚر، سیٲسی مٲدان گرما گرم ییٚمہِ ساتہٕ اوس، یعنی 2012 چھِ أسۍ کَتھ کران، تہٕ یِم نہٕ کُنہِ تعارُفٕکۍ محتاج چھِ کینٛہہ، ییٚمہِ سٕنٛز بہٕ کَتھ چھُس کران، ٹھیٖک، یِم چھِ جاوید قادری، یعنی بی جے پی پربھاری، یُس وادی کشمیٖرَس منٛز ساروی کھۄتہٕ بوٚڑ بار ڈسٹرکٹ چھُ۔ یِتھَے کٔنۍ شوپین ضلعہٕ چھُ لۄکُٹ مۄکُٹ اکھ ضلعہٕ اکھ، تہٕ مگر ییٚمہِ ساتہٕ تَتہِ أسۍ تعمیٖر و ترقی وٕچھ، باقٕے مٲدانَس منٛز جاوید قادری سُنٛد رول، تہٕ مےٚ باسان یِم مدِ نظر، تہٕ یہِ چھَنہٕ گال وَنُن کینٛہہ، تہٕ بی جے پی یَن کوٚر یِمَن مےٚ باسان ڈسٹرکٹ بوٚڑ بار حوالہٕ، یَتھ منٛز یِمَن پَنٕنۍ فرٲیض کینٛژو پٔتمیو دۄہو پٮ۪ٹھ لگاتار انجام چھِ دِوان، یعنی ڈسٹرکٹ پربھاری اننت ناگ تہٕ جاوید قادری چھِ آز سٲنِس سٹوڈیوَس منٛز۔ تہٕ مزید گفتگو کرو یِمنٕے سۭتۍ، کیونکہ وٕنکیٚس چھِ أسۍ سیٲسی مٲدانَس منٛز، وٕنکیٚس چھِ مُختٔلِف لُکَن ہٕنٛدۍ مسلہٕ مسٲیِل، تہٕ اَتھ سٲرسٕے موضوعَس پٮ۪ٹھ کرو کَتھ۔ ییٚمہِ سٕنٛز بہٕ کَتھ چھُس کران، یِم چھِ اَسہِ سۭتۍ جاوید قادری صٲب۔ جاوید قادری صٲب، گۄڈٕ چھُ اے زیڈ کِس نیوز 11س منٛز تُہُنٛد خیر مقدم، تہٕ الحمدللہ اَسہِ کٔر تۄہہِ دعوت، تُہۍ ٲسۍ سون سٹوڈیو۔ شُکریہ مُزمل صٲب، بہٕ چھُس چون زیادٕ شُکُر گُزار اَمہِ چیٖز موٗجوٗب کہِ ییٚلہِ تہِ بہٕ چٲنۍ کانٛہہ تہِ چھُس وٕچھان شامَن، ہمیشہِ چھُس بہٕ وٕچھان اے زیڈ 11، ژٕ چھُکھ پرٛٮ۪تھ کُنہِ جایہِ واتان، چاہے لُکَن ہٕنٛز کَتھ چھُکھ ژٕ ہر وقت ایڈمنسٹریشنَس واتناوان۔ تہٕ بیٚیہِ چھُس بہٕ اَکہِ لَٹہِ تۄہہِ مُبارک باد تہِ کران تہٕ شُکریہ تہِ کران کہِ ہر وقت چھُو تُہۍ لُکَن سۭتۍ ہر وقت ٹچ تھاوان کہِ تُہنٛدِ سۭتۍ چھُ لُکَن فٲیدٕ واتان، چانہِ چینلہِ ہٕنٛدِ ذٔریعہٕ پرٛٮ۪تھ کانٛہہ کَتھ چھِ گورمنٹَس تام واتان۔ شُکریہ۔ فی الحال مےٚ چھُ باسان وقت چھُ صحیح تہٕ کَتھ کَرو ییٚمہِ آیہِ۔ 2012 کوٚر تۄہہِ پَنُن کیریَر سٹارٹ سیٲسی مٲدانَس منٛز، کیونکہ آز تام چھُ واریاہ اَسہِ تۄہہِ سۭتۍ ہم کلام کٔرمٕتۍ، گفتگو کٔرمٕتۍ، مگر لُکھ تہِ اگر جاوید قادریَس آز صاف شفاف ناوٕ سان چھِ وٕچھان، تہٕ لُکَن اندر تہِ چھُ اکھ سُہ، وٕنکیٚس تہِ چھِ تِم عزتہٕ سان تُہُنٛد ناو ہٮ۪وان۔ تہٕ اَمہِ حوالہٕ اَسہِ ؤنۍ تو گۄڈٕنِچی کَتھ یَژھو زانُن کہِ 2012س منٛز کوٚر تۄہہِ وارٕ کارٕ پَنُن کیریَر سٹارٹ سیٲسی مٲدانَس منٛز۔ اَمہِ ساتہٕ کیٛاہ وُمبٕر ٲس تہٕ کیٛاہ زٲنِتھ کوٚر تۄہہِ سیٲسی مٲدانَس کُن سفر، اگر تُہۍ بدلِس فیٖلڈَس منٛز ٲسِو؟ بُنیٲدی اوسُس 2012س منٛز بہٕ حظ اکھ سرپنچ اکھ۔ ییٚمہِ ساتہٕ سرپنچ اکھ انسان بنان چھُ، نوٚو اکھ سرپنچ چھُ بنان، ییٚمہِ ساتہٕ یہِ فیٖلڈس منٛز نیران چھُ، أمِس چھِ واریاہ پرابلم یِوان۔ واریاہ پرابلم آیہِ تَمہِ ساتہٕ مےٚ، ییٚمہِ ساتہٕ مےٚ وُچھ، چاہے پی ڈی پی اوس، چاہے نیشنل اوس، چاہے کانگریس اوس، تہٕ مےٚ دیُت تَمہِ ساتہٕ پنُن دِل اَکوے چیٖز، مےٚ دوٚپ، بہٕ ہسا کرٕ بھارتیہ جنتا پارٹی جویِن، کہِ بہٕ اوسُس گۄڈَے یہِ زٲنِتھ کہِ بھارتیہ جنتا پارٹی چھِ سۄ پارٹی یۄس جموں کشمیٖرَس منٛز اکھ بہار اکھ اَنہِ، اوٚنُکھ تہِ بہار اکھ۔ تُہۍ وٕچھِو، 2012س منٛز چھُس بہٕ بھارتیہ جنتا پارٹی منٛز ژامُت، تَمہِ ساتہٕ ٲسۍ أکِس سرپنچس آسان رۄپیَس 3 لَچھ فنڈ حظ۔ وٕنکیٚس چھُ تٔمۍ سٕے سرپنچس 25 لَچھ رۄپیہِ فنڈ حظ۔ وٕنکیٚس وٕچھِو تُہۍ، پرٛٮ۪تھ کُنہِ طرفہٕ چھِ ڈیولپمنٹ۔ تُہۍ وٕچھِو کانٛہہ تہِ گام، کانٛہہ تہِ گلی، کانٛہہ تہِ روڈ، یَپٲرۍ تہِ تُہۍ پٔکِو، تَپٲرۍ چھُ ڈیولپمنٹٕے ڈیولپمنٹ۔ یُس خاص کر 2014 پٮ۪ٹھ پَتہٕ زیادٕ گوٚو، تُہۍ وٕچھِو وٕنکیٚس، ییٚمہِ ساتہٕ أسۍ دَپان ٲسۍ، ہے، اَکھ روڈ گوٚژھ بَنُن، اَکھ پول گوٚژھ اَسہِ بَنُن، اَکہِ پولہٕ خٲطرٕ اوس اَسہِ ایم ایل اے صٲبَس پٮ۪وان زارٕ پار کَرُن، ایم ایل اے صٲب، اَسہِ حظ گوٚژھ پول۔ تُہۍ وٕچھِو وٕنکیٚس یَتھ وقتَس منٛز، ییٚلہِ 2 فُٹ شیٖن، 1.5 فُٹ شیٖن سٲنِس دُنٲڑِس، چاہے کیررَس، چاہے موسواڑَس، چاہے سیدوَس، چاہے رامنگری، پرٛٮ۪تھ کُنہِ جایہِ اَسہِ اوس گژھان 15 دۄہَن پاور حظ۔ تُہنٛدِ مادھیم سۭتۍ چھُس بہٕ بیٚیہِ اکھ شُکریہ کران پی ڈی ڈی والٮ۪ن ہُنٛد، خاص کر یُس پاور ڈپارٹمنٹن یُس کٲم کٔر، خاص کر تِمو کیجول لیبرو۔ بہٕ چھُس ییٚمہِ چینلہِ ہِنٛدۍ مُطٲبِق کران تِمن مُبارک کہِ تِمو کٔر زبردست اکھ اصل کٲم اکھ۔ یُس مےٚ چھُنہٕ باسان یہِ اوس گوٚو 24 گنٹن منٛز پاور۔ ییٚمہِ ساتہٕ أسۍ برونٛٹھ اکھ چھِ أسۍ فیٖسٕے یوت بران، یا اکثر مُزمل صٲب، تُہۍ چھِو لۄکٕٹۍ مےٚ نِش واریاہ، بہٕ آسو تۄہہِ 10-15 ؤری زیُٹھ۔ أسۍ ٲسۍ یَتھ علاقَس منٛز ییٚلہِ نہٕ کِہیٖنۍ، یَتھ وَنٛدَس منٛز ٲسۍ 20 ہرتال کَران پاورَس مُتعلِق، کیٛازِ پاوَر اوس اَسہِ 10 دۄہہِ یِوان، روڈ اوس اَسہِ 8 دۄہہِ، 9 دۄہہِ گژھان یَلہٕ۔ آز وٕچھ تُہۍ یَتھ سرکارَس منٛز، اللہ تعالیٰ ہَن چھِ اَسہِ سُہ اَکھ نعمت اَکھ سوٗزمُت سٲنِس ڈِسٹرکَس منٛز، سُہ گوٚو سون ڈپٹی کمشنر۔ ڈی سی صٲب، یُس کھڑا روٗد یَتھ شیٖنَس منٛز، یُس کھڑا روٗد یَتھ روٗدَس منٛز، ہر وقت ہر مُصیٖبتَس منٛز روٗد کھڑا۔ سون ڈِسٹرک چھُ وٕنکیٚس واریاہ اَصٕل چلان، مگر تَتھ چھِ بُنیٲدی مسلہٕ کہِ سون ڈی سی صٲب چھُ بَڑٕ ایٖماندار، دیانتدٲری سان کٔر تٔمۍ کٲم، یِہُس گٔے نہٕ لُکَن اَتھ چیٖزَس منٛز کانٛہہ پرابلم۔ تہٕ واقعی طور ووٚن تۄہہِ وَندٕ کٮ۪ن ایامَن منٛز، کیٛازِ ساینسی دورَس منٛز آز پیوٚو نہٕ اَسہِ پاوَر تہِ، گوٚو نہٕ کینٛہہ کُنہِ تہِ لمحاتَس منٛز، یِتھَے کٔنۍ روڈ بَنے 2014 آنوٲڈٕس۔ تہٕ یہِ چھُ ترقی، تعمیٖر ترقی چھُ گورمٮ۪نٛٹُک اَکھ فرض تہِ لُکَن تام واتُن۔ مگر کیونکہ ییٚمہِ ساتہٕ أسۍ آز کَتھ کَرو، أزکہِ ڈیٹٕچ کَتھ کَرو، واریاہو لیٖڈرو، حال ہی سیٲسی پارٹیو، روٗلِنٛگ پارٹی کشمیٖرچہِ چھِ یا یِم تہِ اپوزِشن پارٹی چھِ، مُختٔلِف لیٖڈرو، پنٛجو سرپنٛجو پٮ۪ٹھ ہیوٚر عہدٕ تام گاسہٕ چرایہِ ہِنٛدِ حوالہٕ دیُت ساروی اکھ سٹیٹمنٹ۔ گاسہٕ چرٲے کۭژاہ تُلن، کٔمِس تُلن، حتیٰ کہِ یہِ تہِ چھُ یِوان وَننہٕ، ییٚمہِ ساتہٕ أسۍ گرٛاوُنٛڈَس پٮ۪ٹھ کٲم کاج چھِ کران، کہِ اَسہِ سَمکھے تِم تہِ فرد یِمن محض جایہِ کھۄپُر چھُ اَتھٕ یِوان اَتھ گاسہٕ چرٲے منٛز، تہٕ ڈوزرٕچ آواز چھِ بوزان، رٲتۍ راتَس چھِ ہُشار آسان، خبر وٕنہِ ما تُلن یہِ۔ تہٕ آز تام دیُت نہٕ کانٛہہ سٹیٹمنٹ کُنہِ چینلہِ پٮ۪ٹھ، وُچھ نہٕ جاوید قٲدری، ڈسٹرکٹ پربھاری اننت ناگ، ییٚمۍ کانٛہہ سٹیٹمنٹ دیُت اَمہِ حوالہٕ۔ آز کٔرۍتو تُہۍ پَنٕنۍ کَتھ، یۄس تۄہہِ چھِ واقعی طور أنٛدرِم چیٖز، یِم سسٹمٕچ پاے کہِ گاسہٕ چرٲے کیٛاہ چھُ، یہِ کِتھ کٔنۍ وَتھِ، حتیٰ کہِ اَتھ بنووُکھ وۄنۍ مےٚ باسان گرٛاوُنٛڈَس پٮ۪ٹھ بِزنِس تہِ لوٚگ بناوُن مُلٲزمو، أڑٮ۪ن رَٹان، أڑٮ۪ن کیٛاہ تام، أڑٮ۪ن نہٕ کِتھ کٔنۍ۔ تہٕ تُہۍ کٔرۍتو ہنا تھوڑا تَمہِ آیہِ یہِ پیش، تاکہِ اَکھ میلہِ ہا راحتٕچ سانس۔ یہِ گورمٮ۪نٛٹ یَژھان چھُ ییٚتہِ چھُ، کیونکہ واریاہ زیادٕ تۄہہِ چھو پاے گرٛاوُنٛڈَس پٮ۪ٹھ فیٖلڈ بنوو تۄہہِ 2012 آنوٲڈٕس شُپیَنَس منٛز، یۄس شُپیَنَس منٛز نہٕ اَسہِ قومی جنڈٕ چھَنہٕ کَتھٕے، ییٚتٮ۪ن نہٕ بی جے پی جنڈٕ چھُ، اوس کانٛہہ نام نِشانٕے، 12 پٮ۪ٹھ توٚر تۄہہِ وُنِس تام۔ مگر تِمن لُکن سۭتۍ وٕنکیٚس نہ صرف چھُو بٲیِو تُہۍ ہمدردی، بلکہِ اَصٕل کَتھ تٔرۍ تو فِکرِ، اَصٕل دٔلیٖل چھِ کیٛاہ؟ وٕچھ حظ، گۄڈٕنِچ چھِ اَکھ کَتھ کہِ یُس دَپان چھِ گاسہٕ چرایہِ ہُنٛد مسلہٕ، یہِ ہسا کوٚر بی جے پی یَن۔ بی جے پی چھِ اَمہِ نِش واریاہ دوٗر۔ کیٛازِ چھِ دوٗر؟ یہِ چھُ ہاے کورٹُک اَکھ آرڈر اَکھ آو لیفٹیننٹ گورنر صٲبَس گاسہٕ چرایہِ ہُنٛد۔ گوٚو بی جے پی یَس تہٕ اَتھ چھُنہٕ کٕہٕنۍ واسطہٕ، مگر بی جے پی یَس تہٕ اَتھ چھُ اَکھ واسطہٕ۔ بی جے پی یَس منٛز یِم تہِ بٔڑۍ لیٖڈر سٲنۍ چھِ، تِمو کٔر ساروی رِکویسٹ ایل جی سرکارَس یا ہوم منسٹرَس، دوٚپہَس، نہ حظ، یہِ گوٚژھ نہٕ گژھُن کینٛہہ۔ یُس ییٚتہِ اکثر بیشتر لُکن دٮ۪ماغس منٛز چھُ، ہے، مےٚ حظ تُلُن مکان، کٲنٛسہِ تُلُن نہٕ مکان۔ بہٕ وَنہٕ ژےٚ پننہِ شُپینچہِ کَتھ، پننہِ اسلام آبادٕچ کَتھ، اگر کٲنٛسہِ مکان تُلُکھ، جاوید قادری چھُ تَتھ ذِمہٕ دار۔ یُس یہِ لُکن یہِ دٮ۪ماغس منٛز یہِ غلط فہمی ترٲوٕکھ، أڑۍ چھِ دَپان بابا کا بلڈوزر آیا، یہ بابا کا بلڈوزر نہیں ہے۔ نہ چھُ بی جے پی یَس اَتھ بلڈوزرس سۭتۍ کانٛہہ وابستہٕ۔ سٲنۍ پریزیڈنٹ، آنریبل پریزیڈنٹ صٲبن، رویندر رینا جی ین تہِ ؤنۍ یہِ کتھ، ساروی سانیو بڑیو لیڈرو ؤنۍ یہِ کتھ۔ یہِ چھِ دپان، راتھ اوسُس بہٕ اکھ میٖڈیا وول ونان، شُپین کُے سُہ تہِ، سُہ اوس تٔمِس دپان، اچھا، بابا کا بلڈوزر کب آئے؟ یہ کسی بابا کا بلڈوزر نہیں ہے، یہِ چھُ آنریبل کورٹن دیُتمُت یِمن یہِ حظ یہِ آرڈر ایل جی صٲبس۔ مگر اتھ منٛز تہِ چھُ وٕچھُن حظ، ییٚتہِ چھِ کینٛہہ نفر تِم یِمو 100-100 کنال زٔمیٖن روٚٹمُت چھُ۔ ییٚتہِ چھِ کینٛہہ نفر تِم یِمن 50-50 کنال زٔمیٖن، یِمن 100-100 کنال زٔمیٖن، أسۍ ہٮ۪کو نہٕ تِمن کانٛہہ سپورٹ کٔرِتھ۔ ییٚتہِ چھِ تِم تہِ نفر یِمو 200-200 کنالن پٮ۪ٹھ، مےٚ نِش چھِ تِم نفر حظ، خبر تۄہہِ ما آسِوٕ یاد، آز برونٛٹھ 3 ؤری دیُت مےٚ اکھ بیان اکھ، مےٚ دوٚپ 300-300 کنال تہِ ہسا چھِ اَڑٮ۪ن نِش۔ باقٕے یُس اتھ منٛز غریٖب چھُ، غریٖبس چھُنہٕ کھوژنٕچ ضوٚرتھ کینٛہہ۔ یُس وٕنکیٚس ییٚتہِ اکثر یہِ چھُ اکھ ماحول اکھ یِوان بناونہٕ، ہو وۄنۍ تُلہِ بہٕ بی جے پی مکان، ہو وۄنۍ تُلہِ بہٕ بی جے پی دُکان۔ اصل کتھ چھِ یہِ چیٖز کہِ بی جے پی پارٹی ہُنٛد گۄڈٕ وٕچھِو تُہۍ بی جے پی چھا اتھ منٛز کِنہٕ نہٕ۔ یہِ چھُ ہاے کورٹس منٛز کوٚر نفرن کیس، تتہِ زیوٗن، تٔمۍ تُل، ترٛووُن لیفٹیننٹ گورنرس، دیُتُکھ آرڈر، نسا یہِ کڑ سا ژٕ۔ گوٚو بی جے پی یُک چھُنہٕ اتھ سۭتۍ دوٗر دوٗر تام تہِ کانٛہہ تہِ واسطہٕ۔ وۄنۍ یُس یہِ ونان چھِ أسۍ أڑۍ نفر سٲنۍ مٲدان۔ اَتٮ۪ن رُکاوو بہٕ تۄہہِ، کیونکہِ اگر تۄہہِ یاد آسہِ، تُہنٛزِ پارٹی منٛز، یعنی بھارتیہ جنتا پارٹی منٛز چھِ کینٛہہ عہدٕ دار تہِ، یا یِم تُہۍ گراوُنٛڈس پٮ۪ٹھ ؤرکر تہِ چھِو، اگر تۄہہِ یاد آسہِ، اکھ سلوگن تہِ چلیو بی جے پی چہِ زبٲنۍ پٮ۪ٹھ کہِ بابا کا بلڈوزر نہ تھکنے والا، نہ جھکنے والا، نہ پیچھے ہٹنے والا، نہ تیل ختم ہونے والا، یہِ تہِ آو سلوگن۔ اصل میں تٔرۍ تۄہہِ یہِ کتھ فکرِ، کیازِ کٲشِر چھِ تۄہ تملن۔ کٲشرٮ۪ن اگر ژےٚ وٕنکیٚس کانٛہہ رۄپیہِ یا پراپرٹی آسہِ، چھِ توڑ پھوڑس منٛز چھُ، یہِ گژھِ واضح گژھُن کہِ اصل میں یہِ سلوگن چھُ کیٛاہ۔ یہِ بہٕ وَنہٕ ژےٚ گۄڈٕنِچی اکھ کتھ کہِ یُس یہِ آسہِ کٲنٛسہِ اِنسانس اکھ پنُن اکھ منشوٗر، ییٚلہِ کہِ پارٹی ہُنٛد منشوٗر وٕچھو، سانہِ پارٹی ہُنٛد ہیڈ چھُ شری رویندر رینا جی۔ شری رویندر رینا جی یَن ووٚنا، تٔمۍ دیُت یہِ بیان کہِ بہٕ تہِ ہسا چھُس LG گورنمنٹس رِکویسٹ کران کہِ غریٖب بچٲیُکھ۔ اتھ منٛز یُس کم پایس 10 مرلہٕ، 15 مرلہٕ، 20 مرلہٕ تام یُس اتھ منٛز آسہِ، أمِس سۭتۍ مہ سا کٔرِو چھیڑ چھاڑ کینٛہہ۔ وۄنۍ آسہِ کانٛہہ ذٲتی بیان، ذٲتی بیانس سۭتۍ ہٮ۪کہٕ نہٕ بہٕ یہِ کتھ ؤنِتھ کینٛہہ، یتھ آسہِ تٔمِس ذٲتی بیان وٲلِس نالیج کم۔ کُنہِ ساتہٕ چھِ نالیج آسان کم۔ تۄہہِ وٕچھِو، مےٚ دیُت نہٕ یتھ پٮ۪ٹھ کٕہٕنۍ بیان۔ کیازِ دیُت نہٕ؟ مےٚ دوٚپ نہ، گۄڈٕ وٕچھِ بہٕ یہِ دٔلیٖل چھِ کیٛاہ۔ گراؤنڈس پٮ۪ٹھ وٕچھِ بہٕ گۄڈٕ یہِ مسلہٕ کیٛاہ چھُ۔ ییٚمہِ ساتہٕ مےٚ اتھ پوٗرٕ سٔرٕچ کوٚر، بہٕ ووتُس یوٚتَتھ پننِس پریزیڈنٹ صٲبس سۭتۍ تہِ کٔرٕم کتھ، کیازِ کہِ اکثر بیشتر دپان، یہِ ہسا کوٚر BJP یَن۔ BJP کا اس میں کوئی ہاتھ نہیں ہے۔ یہِ چھُ، تُہۍ تہِ چھِو تعلیٖم یافتہٕ، تُہۍ وٕچھِو، یہِ چھُ سپریم کورٹُک، ہائی کورٹُک فٲصلہٕ۔ یہِ چھُنہٕ BJP یُک فٲصلہٕ کینٛہہ، مگر BJP یُک چھُ اتھ منٛز اکھ کتھ کہِ BJP چھُ وٕنکیٚس یِمن دپان غریٖب بچٲیِن۔ وُنِس تام ووٚن نہٕ یہِ کٲنٛسہِ۔ وۄنۍ چھُ آسان اکھ چیٖز حظ، ییٚتہِ چھُ کینٛہہ زٔمیٖن یۄس لیٖزس پٮ۪ٹھ چھِ آز برونٛٹھ 50 ؤری آمٕژ دِنہٕ، تتھ چھِ 13 رۄپیہِ کنالس۔ ییٚلہِ تٔتھی وٕچھو أسۍ، ییٚمہِ ساتہٕ اکھ پرایویٹ نفر چھُ رٹان، تٔمِس چھُ 13,000 رۄپیہِ۔ یہِ چھُ لُکن نۄقصان، یہِ چھُنہٕ پارٹی نۄقصان کینٛہہ۔ ییٚمہِ ساتہٕ صُبحن اتھ لیٖز زٔمیٖنس کِراے ہُرِ، یہِ کِراے ہُرِ لُکن، یہِ پونٛسہٕ لگہِ اَسہِ پگاہ ڈیولپمنٹس منٛز۔ اکثر بیشتر چھِ ونان، ہے، وۄنۍ تُلُن ہُمِس، وۄنۍ تُلُن أمِس۔ میون گام چھُ یا میون شُپین چھُ پوٗرٕ، ییٚمۍ شُپینن بہٕ بنوومُت چھُس، ییٚمہِ شُپین کہِ بوٗٹہٕ سۭتۍ بہٕ وٕنکیٚس یتھ چانہِ مایکہِ پٮ۪ٹھ بولان چھُس۔ اگر وٕنکیٚس جاوید قادری کینٛہہ چھُ، گۄڈٕ چھُ اللہ تعالیٰ سٕنٛدِ سۭتۍ، پتہٕ چھُ تُہنٛدِ رسوٗل سٕنٛدِ سۭتۍ، تمہِ پتہٕ چھُس بہٕ شُپین کیو لُکن ہٕنٛدِ سۭتۍ۔ تِمن لُکن کیٛاہ ونو، یِم محض چھِ تِمن 15 پٮ۪ٹھ 10 مرلہٕ، 10 پٮ۪ٹھ 15 مرلہٕ یِہوٚے۔ مگر وُنہِ چھُ آسان رٲژ پٔہرِ ہُنٛد کینٛہہ لمحات تہٕ اَپٲرۍ چھِ گاڑِ بُمراے گژھان، یِم چھِ توٚملان۔ خبر اَسہِ ما ٲدۍ تُلنہِ، تِمن ما کیٛاہ روزِ مسیح؟ بہٕ وَنو تۄہہِ حظ، وٕچھ حظ، اکثر بیشتر چھِ، مےٚ ووٚنوُ تۄہہِ، یَتھ چھِ وٕنکیٚس آفابٲزی گرم۔ ییٚمہِ ساتہٕ أکِس بٔڑِس بارس نفرس زٔمیٖنس 100 کنال چھُ، أمِس چھِ پتہ مےٚ کڑن یہِ۔ یہِ چھُ اکھ آفا دِوان رٲوِتھ کہِ ہو تۄہہِ تہِ ہا کڑنو۔ مےٚ ووٚن تۄہہِ، وُنِس تام تُلکھا کٲنٛسہِ غریٖبس مکان؟ أکِس جایہِ ہٲیِو تُہۍ مےٚ۔ أکِس جایہِ ہٲیِو حظ مےٚ تُہۍ۔ ییٚمہِ ساتہٕ شُپینَس منٛز کٲنٛسہِ غریٖبَس مکان تُل، بہٕ چھُس جاوید قادری، مےٚ ووٚن تَمہِ ساتہٕ کیٛاہ کَرِ جاوید؟ بہٕ وَنو تۄہہِ سٲری جواب حظ۔ بہٕ چھُس جاوید قادری۔ میون چھُ اَکوے منشوٗر کہِ بہٕ چھُس بھارتیہ جنتا پارٹی ہُنٛد اَکھ سِپٲہۍ اَکھ۔ مگر یہِ سِپٲہۍ چھُس بہٕ تیٚلہِ، ییٚلہِ مےٚ شُپینٕکۍ لُکھ سۭتۍ چھِ۔ ییٚلہِ مےٚ شُپینٕکۍ لُکو پَتہٕ پَتہٕ چھِ پَکان، تیٚلہِ چھُ جاوید قادری تہِ بھارتیہ جنتا پارٹی منٛز کُنہِ جایہِ ہٮ۪کان تقریر کٔرِتھ۔ ییٚلہِ مےٚ شُپینٕکۍ، ییٚلہِ اللہ تعالیٰ بچٲیِن، کٲنٛسہِ غریٖبَس سۭتۍ چھیڑ کَران، بہٕ چھُس دَپان، جاوید قادری یی گۄڈٕنٮ۪تھ ڈوزرَس بہٕ تہِ، گۄڈٕنٮ۪تھ گژھِ جاوید قادری مَرُن، گۄڈٕ گژھِ جاوید قادری ہُنٛد مکان وُڑُن، پَتہٕ وُڑِ تٔمۍ سُنٛد مکان۔ یُس وۄنۍ اکثر بیشتر چھِ، وٕنکیٚس چھُنہٕ اپوزِشنَس کٕہٕنۍ کَتھ وَننَس آیہِ کینٛہہ، کیٛازِ پٔتمٮ۪ن 70 ؤرِیَن منٛز کٔر نہٕ تِمو کانٛہہ ڈیولپمنٹ۔ تِم چھِ وٕنکیٚس کٲشِر ڈایوٲرٹ کران۔ تِہنٛز کٲم چھِ وٕنکیٚس، تِم دَپان، یہِ کٲشُر کِتھ پٲٹھۍ کَرون أسۍ ڈایوٲرٹ؟ مےٚ وَن تہٕ حظ، 10 مرلن منٛز، 15 مرلن منٛز ییٚمِس مکان آسہِ، سون روِندر رینا جی چھُ وَنان، أمِس سۭتۍ نہ سا کَرِ چھیڑ کانٛہہ۔ ٹھیٖک چھِ حظ؟ اَتھ کیٛاہ چَلہِ چون تہٕ میون؟ ییٚمہِ ساتہٕ روِندر رینا جِیَن اَتھ منٛز مُداخلت کٔر، سون سنیل شرما جی، سُہ گوٚو پرسنل اَمہِ خٲطرٕ گورنر صٲبَس سَمکھٕنۍ، دوٚپنَس، نہ حظ، اَتھ منٛز حظ چھِ أسۍ غریٖب۔ وۄنۍ چھُ اَتھ منٛز اَکھ چیٖز، یُس یہِ بوٚڑ مۄہنیوٗ چھُ، یہِ چھُ آز تہِ اَتھ منٛز ترٛاوان باز۔ یہِ چھُ آز تہِ دَپان چھُ، نہ سا، بہٕ کَرَن یہِ غریٖب ڈایوٲرٹ، کانٛہہ چھُنہٕ کھوژنٕچ ضوٚرَتھ، بہٕ چھُسے ژےٚ وعدٕ کَران پننہِ شُپین کہِ طرفہٕ، پننہِ اننت ناگ کہِ طرفہٕ، اگر کُنہِ جایہِ تہِ یُتھ مسلہٕ آسہِ، وٕچھ حظ، پوٗرٕ ساوتھٕ طرفہٕ، اگر کُنہِ جایہِ تہِ یُتھ مسلہٕ آسہِ، چانہِ ییٚمہِ مایکہِ مٲدِمہٕ، مےٚ کٔرِن تَمہِ ساتہٕ فون، میں آگے جاؤں گا۔ مےٚ ووٚن ژےٚ اَکوے چیٖز، اَسہِ چھُ شُپینَس اللہ تعالیٰ ہَن تِژھ رحمت سوٗزمُت، تیُتھ اَصٕل DC صٲب، مےٚ چھُنہٕ باسان تٕہٕنٛدِ اَتھٕ ہیٚکہِ کٲنٛسہِ ظُلُم گٔژھِتھ۔ مےٚ چھُنہٕ باسان تٕہٕنٛدِ اَتھٕ، کیٛازِ کہِ اللہ تعالیٰ سٕنٛدِ طرفہٕ چھُ کُنہِ ساتہٕ کانٛہہ نعمت آسان۔ سٲنِس ڈسٹرکس سۄ نعمت وٕنکیٚس، چاہے پُلیٖس چھا، نعمت چھِ، چاہے سٲنۍ SSP madam چھا، چاہے سون DC صٲب چھا، نعمت چھِ۔ مےٚ وَن تہٕ حظ اَکھ کَتھ، وُنِس تام چھُ ژےٚ زانٛہہ بوٗزمُت، 2 فُٹ شیٖن آو پیٚیہِ، پَتہٕ ہا کھوٚت DC کیلر؟ ییٚلہِ مےٚ راتھ یہِ نِوٕز وٕچھ، بہٕ تہِ گوٚوُس شاک۔ مےٚ دوٚپ، کیٛاہ سون کیلر چھا یوٗت برونٛٹھ آمُت کہِ DC صٲب ووت 2 فُٹن شیٖنہٕ منٛز تہِ کوٚت کیلر؟ کٲنٛسہِ تہِ چھِنہٕ کھوژنٕچ ضوٚرَتھ۔ آ، وۄنۍ چھُ یہِ چیٖز، گژھان چھِ اَسہِ منٛز تہِ چھِ کینٛہہ نفر تِم، تھوڑا چھِ تیز پہن، کران چھِ تِم اورٕ یورٕ بیان، لیکن ان بیانوں پہ آپ مت جاؤ۔ تُہۍ وٕچھِو اَتھ منٛز چیٖز کہِ شُپین چھُ، شُپینَس منٛز چھِ مےٚ ذِمہٕ دٲری۔ بہٕ چھُس کانسٹچُونسی انچارج وٕنکیٚس شُپینَس، پربھاری چھُس بہٕ اننت ناگَس۔ اَمیُک مطلب چھُنہٕ بہٕ درٛاوُس شُپین منٛز، بہٕ چھُس شُپینَس منٛز برابر۔ اگر شُپینَس منٛز کٲنٛسہِ تہِ اِنسانَس باسہِ مےٚ سۭتۍ گژھِ ظُلُم، سُہ کٔرِن مےٚ ڈایریکٹ فون، میں اسی ٹائم وہاں پہنچوں گا۔ کٲنٛسہِ تہِ غریٖبَس یی نہٕ مکان تُلنہٕ، کٲنٛسہِ تہِ غریٖبَس نی نہٕ زٔمیٖن۔ آ، یہِ چھِ حقیٖقت اَکھ، میں سچ بولتا ہوں۔ مےٚ چھُ ہمیشہِ چھُس بہٕ یَتھ چیٖزَس کھوژان کہِ اَتھ کیٛازِ نیرِ رِزَلٹ۔ بہٕ کٲنٛسہِ آسان زٔمیٖنَس 50 کنال گامَس منٛز گاسہٕ چرٲے رٔٹمٕژ، جاوید قادری اس کے ساتھ نہیں ہے۔ بہٕ کیٛاہ ہٮ۪کَس کٔرِتھ؟ کیٛازِ تٔمِس چھِ گورمٮ۪نٛٹٕچ زٔمیٖن، یہِ چھِ چاروایَن ہٕنٛز زٔمیٖن، تٔمۍ کِتھ پٲٹھۍ رٔٹۍ 50 کنال زٔمیٖن؟ تٔمِس نِنہٕ حظ، نِنَس حظ۔ مگر کٲنٛسہِ چھِ 10 مرلہٕ، 20 مرلہٕ، کٲنٛسہِ چھُ مکان، کٲنٛسہِ چھِ لۄکٕٹ دُکان ہن بنٲومٕژ۔ انشاء اللہ الرحمن، أمِس سۭتۍ یی نہٕ چھیڑ چھاڑ کرنہٕ کینٛہہ۔ تُہۍ بوٗزِو حظ، اَسہِ چھُ رام نگری اکھ گام اکھ، ریٚشنگر۔ چھِ حظ ریٚشنگر؟ ریٚشنگرس منٛز ییٚمہِ ساتہٕ ہاسپِٹل آو، تِمو ہیٚژ گام والیو زٔمیٖن مٔلۍ۔ کیٛاہ ہیٚژٕکھ مٔلۍ؟ یہِ چھُنہٕ ایل جی گورمٮ۪نٛٹَس، تہِ چھِنہٕ یہِ زٔمیٖن دِلہِ نِنۍ کینٛہہ یا یوٗ پی نِنۍ کینٛہہ۔ یِم تہِ چھِ دَپان، اگر سا اَتہِ زٔمیٖن نیرِ ہا، اَتہِ بَنہِ ہا ہاسپِٹَلَس اَصٕل، اَتہِ بَنہِ ہا سکوٗلَس اَصٕل۔ تۄہہِ وٕچھِو بیک ٹُو وِلیجَس منٛز کٔرۍ یِمو 20 20 لٔڑکہٕ سِلیکٹ۔ گورمٮ۪نٛٹ چھُ وٕنکیٚس یَژھان تِمَن 20 لٔڑکَن دِمو أسۍ لون۔ ییٚمہِ ساتہٕ تِمَن 20 لٔڑکَن أسۍ 20 یوٗنِٹ گورمٮ۪نٛٹ دی، مےٚ وَن تہٕ حظ تِم یوٗنِٹ 20 کَتہِ بَنَن؟ یوٗت کال نہٕ یہِ گاسہٕ چرٲے نیرِ، تِم گاسہٕ چرٲے پٮ۪ٹھٕے بَنَن تِم یوٗنِٹ 20۔ مےٚ وَن تہٕ حظ، یہِ گاسہٕ چرٲے ییٚلہِ سپوز اَمہِ گامٕچ درٛاے، یہِ کَتھ گامَس لٔج ضوٚرَتھ؟ یہِ لٔج أتھۍ گامَس ضوٚرَتھ۔ البتہ غلط فہمی منٛز چھُنہٕ یُن کینٛہہ۔ انشاءاللہ الرحمن، میں آپ سے وعدہ کرتا ہوں کہ کٲنٛسہِ تہِ غریٖبَس سۭتۍ یی نہٕ چھیڑ چھاڑ کرنہٕ، کٲنٛسہِ تہِ أمیٖر یی نہٕ سُہ ترٛاونہٕ ییٚمِس 100 کنال زٔمیٖن آسہِ، کوئی اس کو بخشے گا نہیں۔ تۄہہِ دیُت پَنُن قۭمتی وقت، مےٚ باسان شُپین کٮ۪ن لُکن نہٕ کینٛہہ، بلکہِ پوٗرٕ وادی کشمیر ما نی ییٚمہِ بیان پتہٕ راحتٕچ اکھ سانس، کیونکہ تۄہہِ توٚر واقعی طور کٲشِر پٲٹھۍ مادری زبٲنۍ منٛز، یعنی پٔڑیٖن تہِ تہٕ اَن پَڑھ تہِ وٕچھِ اَتھ کَتھِ کَتھ حدس تام چھُ یہِ ٹھیٖک۔ فی الحال دیُت تۄہہِ پَنُن قۭمتی وقت، أسۍ چھِ تۄہہِ دِلہٕ سۭتۍ، اَسہِ کوٚر تۄہہِ فون، تۄہہِ ٲے سٲنِس فونَس پٮ۪ٹھ سون سٹوڈیو، تہٕ اَمہِ خٲطرٕ واریاہ زیادٕ شُکریہ۔ شُکریہ، مگر بہٕ چھُس بیٚیہِ اَکہِ لَٹہِ یہِ کَتھ وَنان کہِ لُکَن پَزِ نہٕ اَتھ منٛز گابرنٕچ ضوٚرَتھ کینٛہہ۔ کُنہِ جایہِ نہ تُلُکھ کُنہِ جایہِ مکان، نہ تُلُن کُنہِ جایہِ مکان۔ اَتھ منٛز چھِ کینٛہہ عنصر تِم، یِم وٕنکیٚس پانہٕ اَتھ چۄنٛگلَس منٛز پھسان چھِ۔ تِم چھِ دَپان، نہ سا، أسۍ کَرون غریٖب ڈایوٲرٹ۔ کانٛہہ چھَنہٕ ڈایوٲرٹ گژھنٕچ ضوٚرَتھ کینٛہہ، کانٛہہ چھَنہٕ سڑکہِ پٮ۪ٹھ نیرنٕچ ضوٚرَتھ کینٛہہ۔ میانہِ طرفہٕ چھِ خاص کر اپیل پننِس شُپینَس، اگر تۄہہِ کُنہِ جایہِ تہِ کینٛہہ باسیو، جاوید قادری سۭتۍ کٔرِو کنٹیکٹ، جاوید قادرِس ٹیٖمَس سۭتۍ کٔرِو کنٹیکٹ، سون ٹیٖم آسہِ تۄہہِ اَتھ کھڑا۔ کُنہِ جایہِ تہِ دِمو نہٕ أسۍ انشاءاللہ الرحمن کانٛہہ تہِ مسلہٕ گژھنہٕ، خاص کر غریٖبَس سۭتۍ دِمو نہٕ أسۍ کُنہِ جایہِ تہِ اَتھٕ لاگنہٕ۔ السلام علیکم۔ ناظرین محترم، یِم ٲسۍ اَسہِ سۭتۍ ڈسٹرکٹ پربھاری اننت ناگ تہٕ اگر تۄہہِ یاد آسہِ، شُپین کانسٹِچُوَنسی ہٕنٛدۍ انچارج جناب جاوید قادری صٲب، تہٕ حتیٰ کہِ ییٚمہِ ساتہٕ أسۍ ساوُتھٕچ کَتھ چھِ کران، تہٕ ساوُتھَس منٛز چھُ مےٚ باسان بی جے پی یُک وٲحد سُہ ناو وٕنکیٚس جاوید قادری، ییٚمِس لُکھ چھِ واقعی طور بی جے پی جاوید قادری سٕنٛدِ ناوٕ سۭتۍ زانان۔ تہٕ یِم ٲسۍ واقعی طور وَنان، کیونکہِ حتیٰ کہِ اَسہِ تہِ زون مُنٲسِبٕے، اگرچہِ ساوُتھ کشمیر حوالہٕ واریاہ زیادٕ رپورٹ آے، واریاہ زیادٕ سٲنۍ لیڈر برونٛہہ کُن آے، تہٕ جاوید قادری اوس ہنا اَتھ معاملس منٛز، اَتھ سٹیٹمنٹس منٛز پتھ پہم، اَسہِ زون مُنٲسِب، کیونکہِ اگرچہِ لُکن سۭتۍ تال میلس منٛز لگاتار گراؤنڈس پٮ۪ٹھ چھِ یِم، تُہۍ ٲسِو لایو نشریاتس منٛز بوزٲنی تہِ، مگر تتہِ دیُت آز واقعی طور یِہنٛدِ زبٲنۍ تہِ بوٗز تۄہہِ سٹیٹمنٹ گاسہٕ چرٲے ہٕنٛدِ حوالہٕ، حتیٰ کہِ یُتُے یوت نہٕ کینٛہہ، دپان یُس اَسہِ سون بوٚڑ بار لیڈر چھُ، ییٚمہِ سٕنٛدِس انڈر، یُس اَسہِ کانسٹِچُوَنٹ پارٹی ہُنٛد منشوٗر اکھ چھُ، تَتھ سۭتۍ تال میل کَتھ کٔرِتھ، حتیٰ کہِ جناب سنیل شرمان کوٚر لیفٹیننٹ گورنر صٲبَس سۭتۍ مُلاقات، تَمہِ پَتہٕ سٹیٹمنٹ آو پریزیڈنٹ رویندر رینا جی سۭتۍ، أسۍ روٗدۍ تِمن منٛز میٖٹِنٛگ منٛز۔ واقعی طور یوٚتام نہٕ مےٚ پانَس واضح پالسی سمجھ آیہِ برونٛہہ کُن گٔژھِتھ کیٛاہ چھُ کَرُن، تیٚلہِ آوُس بہٕ میٖڈیاہَس برونٛٹھ کُن تہٕ تیٚلہِ کٔر مےٚ پننٮ۪ن لُکن ہٕنٛدِ بدل میٲنۍ کَتھ۔ یُتُے یوت نہٕ کینٛہہ، بلکہِ یَس غریٖب سٕنٛدِس مکانَس نزدیٖک ڈوزر آسہِ، تَتٮ۪ن آسہِ گۄڈٕ جاوید قادری، یعنی بی جے پی جاوید قادری یُن زُو، اَدٕ آسہِ تٔمۍ سُنٛد مکان۔ گۄڈٕ میٲنۍ لُکھ، اَدٕ جاوید قادری۔ تہٕ واریاہ رٕتۍ کلام آے آز سٲنِس دورانِ گفتگوس۔ یوٚدوَے تۄہہِ سٲنِس پروگرامس حوالہٕ کانٛہہ تہِ کمنٹ آسہِ، تُہۍ لیکھِو کمنٹ سیکشنس منٛز۔ أسۍ یِمو بیٚیہِ جاوید قادریَس، بیٚیہِ دِمو أمِس دعوت، تِم سوال پرٛژھوس یِم تۄہہِ ؤنِو۔ اگر تۄہہِ بی جے پی حوالہٕ، شُپین بی جے پی حوالہٕ، اننت ناگ بی جے پی حوالہٕ یا ساوُتھ کشمیر بی جے پی حوالہٕ کانٛہہ تہِ سوال آسہِ تُہنٛدِس ذہنس منٛز، تُہۍ روٗزِو تیٚلہِ لگاتار اَسہِ تہِ کمنٹ کران، أسۍ واتناوو عہدیدارن تام تِم سوال تُہنٛدۍ تہِ، تۄہہِ میلہِ پننِس سوالس جواب۔ ییٖتو فی الحال ڈار عاشق صٲبس سۭتۍ مزمل یعقوبس رۄخصت، بیٚیہِ یِمو تُہنٛدِس حاضر خدمتس منٛز بیٛاکھ اکھ پروگرام ہٮ۪تھ، سُہ پروگرام ییٚمہِ سۭتۍ سماجس، سوسایٹی فٲیدٕ واتہِ، ییٚمہِ سۭتۍ واقعی طور گراؤنڈس پٮ۪ٹھ فٲیدٕ واتہِ، تِم کلام کرنٕچ کوٗشش کرو بیٚکِس پروگرامس منٛز۔ دیٖتو فی الحال اجازت، بِہِو توٚتام، پننہِ زُوُک تھٲیزیو خیال۔ السلام علیکم۔